بسم الله الرحمن الرحيم ربنا إننا سمعنا مناديا ينادي للإيمان أن آمنوا بربكم فآمنا. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين وصلى الله على سيدنا محمد وآله الطاهرين. اللهم صل على محمد وآل محمد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. السلام عليكم ورحمة الله وبركاته. سلسلة گفتگو چسون علم اخلاقس متعلق یم زن اجتماعی صفاتن ہند بحث چھ گومت، یم زن اجتماعی صفات مطرح چھ گمژ، یم زن اجتماعی صفات انسان سنس اجتماع خاطر ضروری چھ، اس پز تمن ہز رعایت کرن، تمن ہند پز اس خاص خیال کرن، تو تم پزن اس اکس خاص چار چوب اکس خاص قوانینس اندر تمن پٹ عمل کرن، اظہار کرن، بیان کرن، مطرح کرن. تو تمن مز یو زن مہم ترین تو یم زن ضروری چھ تات چھ اس ونان براعت و بیزاری یل اس بیان کور تات سوتن چھ اک خاص بحث، اک خاص لفظ یو زن چھ یس اس اظہار کرو سو چھ لعنتک، لعن کرن انسانس، اظہار لعن معنی گو یہ کہ انسان چھ دعا کران خدایس کن کہ خدایا یم زن دشمنان اہل بیت چھ، یم زن دشمنان نبی رحمت چھ، یم زن دشمنان دین چھ، یم زن دشمنان اسلام چھ، یم زن دشمنان ذات باری پروردگار عالمین چھ، اولیاءن چھ، تم گسن سا رحمت خدای سن نش گسن تم محروم اور لعنت الہی گسن تمن پیٹھ نازل. ات متعلق چھ یم سات اس وون یس زن روایات چھ امیک باب یس زن چھ لعن کرنک یس زن چھ تبری مز، تبری یعنی بی تولا و تبری یس زن چھ برات و بیزری، لعن کرنک چھ اک خاص اک لفظ یس امہ خاطر استعمال چھ گسان. یہ لعنس خاطر چھ اس خاص روایت آمس بیان کرنہ، خاص چھ آمت یہ حض یہ امیک چار چو بیان کرنہ، یمک زن اک ذکر چھ کہ لعن کرن وول تو لعن گسن وول گسہ آسن دشوے گسن مستحق امیک آسن، یس لعن کرن وول آسہ تمس گسہ پتہ آسن یمس بہ لعنت چھس کران سہ ہسا چھ امیک مستحق. دویم چھ یہ کہ جنگ صفینس مز یتھ پٲٹھۍ اسہ تران چھ جنگ صفینس مز یم ساتن یم مسلمان اس یم زن یمن منز نبی اکرم صلی اللہ علیہ وآلہ وسلم سند اک خاص صحابی چھ حجر بن عدی یس زن سوریس مز دفن اوس ازکس جنگس حالات مز، یس زن چھ یم زن ارا شامس مز جنگ سپن، تو یہ اس نبی رحمت سند اک خاص اک صحابی. یم ساتن یہ جنگ صفینس مز اوس ات ہسا اوس لعن گسان اوس، یم زن اک طرف اوس ما امیر شام معاویہ، بیک طرف اوس امیر کائنات امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام. یم ساتن یہ لعن اوس اور یور یہ گسان، یہ خبر ووس امیر کائناتس نش علی ابن ابی طالب علیہ الصلوۃ والسلام حجر ابن عدی سندس ذریعہ، اور پیغمبر اور امیر المومنین چھ اتی لعن کرنس ممانیت کران، تکیازی امیر المومنین اوس ونان ہمیشہ گسیو تی نہ لعن کرن وول آسن کہین، بلکہ لعن گسہ نہ تہند ذریعہ گسہ نہ لعن گسن، ابتدائی بنیاد گسہ نہ تہند ذریعہ لعن کرنک آسن کہین. یہ چھ اک مصداق. دویم مصداق یس زن چھ اسہ لعنک سہ گو لعنک انسانس مصداق یس زن چھ لیکہ کڑنہ بد ونن انسانس، تہ ات اگر ہسا یہ لیکہ کڑنہ یہ بد ونن اگر یہ انسان سندس دائرہ فقہ عنوان اگر اس وچھو تو ات پٹھ ہسا چھ اگر ایم عنوان آس یہ لان یعنی یم آسن لیکہ بر بلائی آس یم چیز اگر بیان آسن کہ یم زن چار چوب اسلامس مخ دور آسن، تو یہ زن چار چوب اسلامن تولا و تبارہ خاطر چھ بیان آمت کرنا، اگر یہ لان تم نش نبر آس تم نش دور آس ات پٹھ چھ اللہ حکم حرمت یوان، لہذا ات پٹھ چھ اس لان کرن جائز کہین، یہ چھ جائز چھ کہین، حرام چھ اگر اس کنسی لیکہ کڑو، اگر اس کنسی دن بر بلائی بر ونو، اگر اس کنسی کر، بلکہ یہ تولا و تبارا چھ خاص اک چار چوب، خاص اک لفظ، لہذا ہر کن جائے ہیکن اس پٹھ کہ اس پز خیال تھاون، یوتا امیک حد حدود مشخص چھ آمت کرن تت حد حدودس اندر پز انسانس
ناراضگی اظہار کرن، لعنت کرن أمس شخص سند خاطر، أمي نبر پزن اس نيرن کہ أمي نبر چھ اسلام جائز دیوان کین، اگر یہ لان کرن یہ بد ونن سون حرمت اس ات پٹھ یہ اس ہکون تم ساتن یہ لانو دشنام یہ ہکن اس دت کہین اس. اچھا تریم یس زن چھ لان کرنس من خیال تھاون عزت و آزار گژھن گژھن کنس، اگر اس ون اس اہل بیتن ہندس دشمنس، نبی رحمت سندس دشمنس، اولیان ہندن دشمن، اگر لان چھ کرن اس اسلام چھ لان، اسلام چھ بیزاری، اسلام چھ تولا تبرا، یہ جائز، یہ اعتقادات مسلمانن درمیان ایمانی چھ یہ مسئلہ، البتہ اس پزن یہ اظہار کرنس سچت اگر مسلمانن درمیان یا اگر تمس شخصس متعلق یس زن باعث عزت و آزار بنی سن لان کرن، یہ لان سن ان عزت و عزت و آزار بنی ات پہ حرمت مؤکدہ آمت تاکید آمت یت پہ نسا گھن طوالہ تبرہ انسان اظہار کرن کہ یس زن باعث بنی مسلم انسانن درمیان مسلمانن درمیان باعث اختلاف بنی، باعث تفارق بنی، عزت و آزار گژھہ ہمسایس سۭتۍ، لہذا یہ چھنہٕ جائز کہین. دوم چھ کہ انسان ہمیشہ چاہے سُہ اہل شیعہ ٲسِن چاہے اہل سنی ٲسِن، ہمیشہ یم محترم تہٕ احترام چھ یمن دون فرقن درمیان آمت لحاظ کرنہٕ، لہذا اگر کانٛہہ دشمن یی سُہ ہیٚکہِ نہٕ اظہار محبت اظہار تولا و تبری انسان ہیٚکہِ نہٕ بیزار چھ از طرف شیعہ چھ از طرف سعودی، یہِ گژھِ نہٕ احترام گژھِ نہٕ یِمن دۄن فرقن درمیان پایمال گژھُن کِہیٖنۍ، لہٰذا اَمیُک یِتھ پٲٹھۍ تہِ چھُنہٕ اظہار و بیزار اظہار و برعات و بیزٲری چھُنہٕ آمُت اجازت دِنہٕ کِہیٖنۍ. ترٛیِم چھُ اِنسان یہِ کہِ اگر اِنسان اظہار آسہِ یژھان کَرُن، تولا و تبرا آسہِ یژھان کَرُن، انسانس پزِ خاص پزِ خیال تھاوُن أکِس مومِنس کہِ أمۍ سٕنٛدِ تولا تبرک کرنہٕ سۭتۍ برات و بیزٲری کرنہٕ سۭتۍ گژھِ نہٕ مسلمانن درمیان اجتماعس منٛز گژھِ نہٕ آرام سکوٗن و امن گژھِ نہٕ ناامنی منٛز تبدیٖل گژھُن کِہیٖنۍ، نا آرامی گژھِ نہٕ وجوٗدس منٛز یِنۍ کِہیٖنۍ، لہٰذا اَمیُک تہِ چھُ خاص خیال تھاوُن. بیٚیہِ چھُ یہِ کہِ انسان ییٚمہِ ساتن تولا و تبرا آسہِ انجام دِوان، انسان ییٚمہِ ساتن برات و بیزٲری ییٚمہِ ساتَن اِنسان انجام آسہِ دِوان یا أمِس چھُ یہِ انجام دیُن، أمِس پَزِ خاص خیال تھاوُن کہِ اِتحاد گژھِ نہٕ پایمال گژھُن، اِتحادَس گژھِ نہٕ کانٛہہ ٹھوس واتُن، اِتحاد گژھِ نہٕ نابوٗد گژھُن، مُسلمانَن درمیان گژھِ نہٕ اختلاف وجوٗدَس منٛز یُن، لہٰذا ہمیشہٕ چھُ اَمیُک تۄہہِ خیال تھاوُن، تِکیٛازِ مُسلمانَن درمیان چھِ مُختلِف فرقہٕ چھِ، مُختلِف اعتقادات چھِ، مُختلِف عقٲیِد چھِ. میٛٲنۍ جُملہٕ ٲسۍ وٕچھان بعض نفر چھِ تِم یِم زَن نبی رحمت سٕنٛدِس أمۍ نبوتَس چھِنہٕ قبوٗل کَران، یِم زَن نبی رحمت سٕنٛدِس نبوتہٕ پَتہٕ چھِ بعض کینٛہہ فرقہٕ درٛامٕتۍ، احمدی چھِ وغٲر وغٲر چھِ، لہٰذا بہایی چھِ باب چھِ، تِم چھِ تِہٕنٛز اِظہار نفرت خیال تھٲیِتھ پَزِ اَسہِ یہِ وٕچھُن کہِ اَسہِ پَزِ سُفٲرِش چھِ کہِ مُسلمانَن اجتماعن درمیان گژھِ نہٕ اِتحاد کَم رنٛگ گژھُن کینٛہہ، اِتحاد گژھِ نہٕ خراب گژھُن کینٛہہ، لہٰذا اَمیُک تہِ چھُ خاص خیال تھاوُن اَسہِ تبلا و تبرا برات و بیزٲری ہُنٛد. أسۍ اگر وٕنہِ قۄرانَس اَندَر چھُ یہِ مُشخص تہٕ قۄرانَس اَندَر چھُ یہِ موجوٗد، یہِ حظ یہِ چھُ اَسہِ قۄرانَس اَندَر موجوٗد چھُ اَسہِ کہِ اگر أسۍ پانَس یا أسۍ بُت پرست چھِ یا کافر چھُ یا اگر أسۍ تِمن لعن کرو، تِہنٛدٮ۪ن خۄدایَن اگر أسۍ بُرٕ بلا وَنو، تِہنٛدٮ۪ن خۄدایَن اگر أسۍ یِتھ پٲٹھۍ اظہار لعنت اظہار کرو ظٲہِرَن طور علنن طور مجلِسن منٛز، قطعن کرن تِمن سانٮ۪ن یِم زَن سٲنۍ اصلی خۄداے چھِ، سٲنۍ پیمبر چھِ، سٲنۍ امے معصوٗمیٖن چھِ، تِمن وَنن تِم بُرٕ تہٕ بلا، لہٰذا اسلام چھُنہٕ اتھ اِجازت دِوان کِہیٖنۍ، قۄران چھُنہٕ اتھ اِجازت دِوان کِہیٖنۍ، لہٰذا ہمیشہٕ پَزِ اَسہِ اَمیُک خاص خیال تھاوُن. بیٚیہِ یُس زَن چھُ تِکیٛازِ تِم چھِ نادان، نادٲنی منٛز ہٮ۪کَن تِم کینٛہہ تہِ ؤنِتھ، لہٰذا اَمیُک پَزِ اَسہِ خاص خیال تھاوُن. دوٚیِم چھُ کہِ اگر اِنسان تولا تبرا چھُ یَژھان بیان کَرُن، أمِس پَزِ خاص ییٚمہِ آیہِ کٔرِمُک خیال تھاوُن، واتَسِمو بِحبلِ اللہِ جَمیعًا ولا تفرقوا، اِنسانَس پَزِ نہٕ بٲیِس بَنُن کہِ یہِ چھُ تولا تبرا اکھ دیٖنی اکھ فروٗدیٖنُک یُس زَن رُکُن چھُ اَسہِ فروٗدیٖنَن منٛز، یُس زَن اِسلام چھُ، یُس زَن اعتقاد چھُ، سُہ دِیہِ انجام، اور بیٚکہِ طرفہٕ آسہِ یہِ بٲیِس بَنان کہِ یُس زَن اَسہِ اِتحادُک تہٕ وحدٲنیتُک دیٖنہِ اِسلام پیغام چھُ دِوان تَتھ نابوٗد کَرنَس، لہٰذا یِمَن دۄن چھُنہٕ پانہٕ ؤنۍ کانٛہہ ہماہنٛگی کانٛہہ ارتباط چھُنہٕ کینٛہہ،
اصل تبلا تو اصل تبرا یہ کہ یہ اتحاد تہ روز پنہ جائیں اور تبرا تہ ہیک انسان انجام دیت بر اتحاد روز پنہ جائیں ہمبستگی روز پنہ جائیں اور انسان کیا کرے بیزاری تہ کرے اظہار تو براعت تہ کرے اظہار یم ز چیز گسن پنہ جائیں برقرار روزن یہ اسلام اسی یہ براعت چھ دین اسلام یسان یہ براعت چھ سن اعتقاد یسان یہ براعت چھ سن ائمہ معصومین اہل بیت و خدا روایتن اندر بیان کرن لہٰذا یت پٹھ چھ اسی تولا و تبرہ انجام دین نہیں کہ اس یمو اس کرو صرف جنگ جدال کرو صرف یسا اس کیا حظ اکیس درمیان یسا اس بد اخلاقی تم الفاظ یسا اس بیان کریں یم الفاظن ہند کہن ارتباط چھن سنس تولا بیان کرنس من اظہار کرنس من سنس تبرہ اظہار کرنس من برات و بیزاری ہند چھن کہن مقصد کہن فلسفہ کہن ہدف چھن لہذا اس پز خاص یمن چیزن ہند خیال تھاون تو جام بندی یم سات اس کرو نتیجہ اخر یم سات اس وچھا یسان چھ بیان کرن تولا و تبرہ یوزن چھ یہ حکم دینی البتہ یہ اظہار کرن یہ ابراز کرن یہ بیان کرن ام خاطر شرط و شروط آمت بیان کرن نہیں کہ یہ تولا و تبرہ یوزن حکم دینی چھ ات ضمنس من ات سات کرو اس تم کامہ یم سات زن اظہار تو آزار وات مسلمان قومس مسلمان اجتماعس من افراد و تفرید گسو اس شکار وحدت گس سانہ اجتماع من ختم وحدت گس اس نش دور اتحاد گس اس نش دور اس اسو کاملن یت پٹھ اس ہور روا قرآن کیو آیاتو براعت اظہار براعت تو براعت کرنک حکم چھ دیتمت تہ یور آسو اس تمن آین نش دور گسان یمن آین ہند ذریعہ بیان چھ آمت کرن اتحاد گس قائم کرن اتحادس گس تان دن ہمبستگی گس پانس درمیان ہمسائے داری گس پانس درمیان مسلمان اجتماعس من برقرار روزن لہذا یمن دون چیزن ہند خیال تھیت چھ انسانس اظہار کرن البتہ یمن دونونی ہند ہم تولا و ہم تبرہ چھ دینس من کر انسان سندس دلس ستن تو مقام ابراز برارت چھن ضروری اس کین بلکہ اس ہیکو لان ستن استفاد کرت مختلف طریق چھ مختلف وات چھ یمن ہند ذریعہ ہیکو اس یہ بیان کرت ضروری چھن اس تم الفاظ تم لیکھ تم کلام تم کلمات بیان کرن یم زن اخلاقیات نش دور آسن یم زن اخلاقیاتس من آسن نہ کہین یمن زن اخلاق آس مورد مذمت قرار دیتمت لہذا اس پز ہمیشہ مسلمانن پز ہمیشہ اس یم سات اس تولا و تبرہ اس کرن یم سات اس برات و بیزاری اس اظہار کرن اس پز خاص اخلاقی طور دینی طور پز اس خاص خیال تھاون یم سات اس یہ اظہار آسو یژھان کرن لہذا پروردگار عالمینس کن کرو دعا کہ خدایا اس دی توفیق تولا و تبرہ براعت و بیزاری اس دی توفیق سے دین اسلام کن فرمائشات کن مطابق آسو اسی اظہار کران والسلام علیکم ورحمۃ اللہ وبرکاتہ سامع الأصوات.